وعلیکم السلام۔ سر، تُہۍ چھِوا یہِ بَران پٮ۪ن ڈرایو؟ یہِ کُس یہِ؟ پٮ۪ن ڈرایو کَرِ، آ، بہٕ وَنَے ژےٚ ایڈرَس۔ یُس میون أنۍ مےٚ، بہٕ سوزٕ تٔمی۔ پٮ۪ن ڈرایو چھُ، یہِ کہِ ییٚتھَس۔ وۄنۍ گوٚژھ سُہ بَرُن آسُن لی کَمپیوٗٹر۔ مےٚ مِلیو تُہُنٛدُے ایڈرَس۔ أسۍ چھِ وٕنکیٚس لایِو وِجوَلٕز ہاوان غوث الیکٹرانِکس، اقبال مارکیٹ، اننت ناگ حضرت۔ یُس أسۍ بار بار یَتھ شاپَس پٮ۪ٹھ یِوان چھِ، أسۍ چھِ تۄہہِ ییٚتہِ لایِو ہاوان کیٛاہ کیٛاہ چھُ ییٚتہِ اَسہِ ایویلیبل۔ Professional microphones. وۄنۍ ہیٚکِو تُہۍ وٕچھِتھ حضرت، یہِ چھُ کِرایَس اَسہِ یہِ سامان دِوان۔ لوکیشن چھِ اننت ناگ۔ کانٛہہ تہِ سسٹم اگر تۄہہِ ضوٚرَتھ آسہِ، بِلکُل حضرت، اگر کانٛہہ مسجد شریٖفس خٲطرٕ سسٹم آسہِ ضوٚرَتھ، اَسہِ نِش بَنہِ۔ آز چھِ زیادٕ چلان 812 مِکسر، سُہ گوٚو یہِ کہِ حضرت۔ اَتھ چھِ واریاہ اِفیکٹ۔ کٲنٛسہِ اگر موٚٹ آواز آسہِ، کٲنٛسہِ اگر نِچ آسہِ، بَنایہِ موٚٹ، اگر کٲنٛسہِ موٚٹ آسہِ، بَنایہِ نِچ۔ پروفیشنل مایکروفون ہیٚکِو تُہۍ وٕچھِتھ۔ سُہ گوٚو یہِ کہِ 2400 SC پرو، یہِ چھُ اَسہِ نِش ایویلیبل۔ یا چھُو تُہۍ یہِ کہِ مایکروفون وٕچھان، یہِ تہِ چھُ اَسہِ نِش ایویلیبل۔ یا چھِو تُہۍ یہِ وٕچھان آہوٗجا، بِلکُل۔ یا نال مایِک چھِ اَسہِ نِش ایویلیبل، UTP 30 چھِ اَسہِ نِش ایویلیبل۔ آز چھِ لگان زیادٕ نیوٕز رِپوٹرن یہِ کہِ یہِ مایِک حضرت، یِم تُہۍ فونس کُن وٕچھان چھِو کنیکٹ گژھان، تِم گٔے یِم۔ زٕ مایِکہٕ چھِ یَتھ اِن بِلٹ۔ بِلکُل۔ اَمہِ خٲطرٕ اگر تۄہہِ پروفیشنل مایکروفون آسہِ ضوٚرَتھ، تِم گٔے یہِ کیٛاہ، یِم تۄہہِ تِم عام طور تِم سِنگرن وِنگرن بٕتھِ کَنۍ چھِو وٕچھان، تِم گٔے یَتھ منٛز۔ اَمہِ مٔزیٖد اگر تۄہہِ آف لاین رِکاڈِنٛگ آسہِ کَرٕنۍ ایٖکوَس منٛز، اَمہِ خٲطرٕ چھُ اَسہِ یہِ DMX 22۔ DMX 22 چھُ تَمہِ خٲطرٕ اَسہِ۔ بِلکُل ہیٚکِو تُہۍ، یا DMX 44، یَتھ منٛز ہیٚکِو تُہۍ لیٖڈ اَکھ زٕ کنیکٹ کٔرِتھ فونَس کُن، ییٚتہِ ہیٚکِو تُہۍ بیٚیہِ مایکروفون اَکھ کنیکٹ کٔرِتھ۔ بِلکُل یہِ میوٗٹ اِفیکٹ۔ یا کٲنٛسہِ چھِ آسان کُنہِ سکوٗلَس خٲطرٕ ییٚمہِ آیہِ ساوُنٛڈ بۄکٕس ضوٚرَتھ، سُہ چھُ یہِ کہِ اَسہِ ایویلیبل، اَتھ چھُ کارڈلیس مایِک لَگان۔ یا اگر کُنہِ مسجد شریٖفَس خراب چھِ مِشیٖن آسان گٔمٕژ، سۄ ہیٚکِو تُہۍ بِلکُل یورٕ أنِتھ، ییٚتہِ میلہِ نٔو مِشیٖن تہٕ سۄ اَکھ رَٹون أسۍ پٮ۪ٹھٕ۔ تَتھ دِمو أسۍ کیٛاہ چھُنہٕ، کوٗتاہ لایہِ سۄ، کیٛاہ ریٹ گژھِ تَتھ، یورٕ ہیٚکِو تُہۍ نٔو مِشیٖن نِتھ۔ اَمہِ مٔزیٖد اگر کُنہِ جایہِ مسجد شریٖفَس سیٹِنٛگ چھِ کَرٕنۍ، سیٹِنٛگ چھَنہٕ سیوٚد کینٛہہ، بِلکُل ہیٚکہِ ییٚتہِ پٮ۪ٹھ نفر یِتھ، تَتھ ہیٚکہِ سیٹِنٛگ کٔرِتھ۔ تَمہِ مٔزیٖد چھِ حضرت تُہۍ وٕچھان 7000، 4000، 120 SSB، 1500، 2000، یِم مِشیٖنہٕ چھِ اَسہِ ایویلیبل۔ یا اَمہِ خٲطرٕ چھُ یہِ یوٗنِٹ، یِم ہیٚکِو تُہۍ وٕچھِتھ، سپیٖکر، بِلکُل۔ ویٖڈیو کٔرِو حضرت زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرِو سبسکرایب یہِ چینل۔ اَمہِ مٔزیٖد اگر تۄہہِ ٹرایپاڈ آسہِ ضوٚرَتھ، ٹرایپاڈ تہِ میلن اَسہِ نِش۔ بِلکُل حضرت۔ تِمو دوٚپ صُبحَس، کیٛاہ چھِ وَنان؟